الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاسٕکۍ سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 20/7/2020، ٹاپک چھُ ریمیننگ لیسن وۄلُر۔ چوٗنٛکہِ اَسہِ چھُ یَتھ تامَتھ یہِ پوٚرمُت، تُہۍ تھٲیزیو پوٗرٕ دھیان، تۄہہِ چھُو ژٮ۪تَس اَسہِ کَتھ تام چھُ پوٚرمُت۔ وۄلرٕچ گاڈ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ وۄزٕلۍ چٲنٛٹھۍ کٔرِتھ، ہنا کرٛہِنۍ رنٛگ، یِمہٕ گاڈٕ چھےٚ سٮ۪ٹھاہ مزٕدار آسان۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ لۄکچہِ لۄکچہِ لَرٮ۪ن، لَرِ چھو پتہ، لٔرۍ گٔے مکانہٕ، لَرٮ۪ن منٛز بسن وٲلۍ گاڈٕ ہٲنز اَتھ کارس پٮ۪ٹھ پنُن گُزارٕ کران۔ گوٚبرو، شاباش۔ گاڈ رٹنہٕ خٲطرٕ لاسن دِنہٕ تہٕ پونٛسہٕ وٲگراونہٕ خٲطرٕ چھُ سرکارُک اکھ الگ محکمہٕ، یتھ محکمے فشریز چھِ ونان۔ یِمو لاسیو سۭتۍ تہِ چھِ سرکارس کٲفی آمدنی یِوان۔ سمجھ چھُوا یِوان؟ شاباش۔ یِم عام پٲداوار علاوٕ چھِ وۄلرس منٛز ندٕرۍ تہِ وۄپدان۔ تتھ منٛز چھِ ندٕرۍ تہِ آسان۔ وۄلرس منٛز چھِ ٲبی جاناوار ہُنٛد کٲفی تعداد آسان۔ یِمن ٲبی جاناوارن منٛز چھِ بیوٚن بیوٚن قٕسم، یعنی الگ الگ قٕسم۔ مگر سارنٕے چھِ پٔچھن ونان۔ پٔچھن چھِ عام پٮ۪وان تتہِ۔ ندرٮ۪ن تہٕ پٔچھنن ہُنٛد شِکار سۭتۍ چھُ واریاہن لُکن اوزکہٕ میلان۔ پٔچھن چھُ والہٕ وانٛچھِ سۭتۍ رٹنہٕ یِوان تہٕ بندوٗقو سۭتۍ شِکار کرنہٕ یِوان۔ شِکارٮ۪ن ہٕنٛز لاسن پونٛسہٕ سۭتۍ چھِ محکمے رِکس اینڈ فارمس کٲفی آمدنی یِوان۔ وۄلرس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہٕ موٗجوٗد، یِمن منٛز کٲفی تعدادس منٛز ویٖرِ وۄپداونہٕ چھِ یِوان۔ ویٖرِ گٔے ایٖر، ہاں، ایٖرِ عام چھِ آسان۔ تہٕ یِتھٮ۪ن بَڑٮ۪ن بَڑٮ۪ن ویٖرٮ۪ن وارن منٛز، ویٖرِ وارن چھِ نرسری تہِ وَنان۔ یِمن چھِ محکمہ جنگلات وۄپداوان۔ یِہوٚے محکمہٕ چھُ اَمِچ رٲچھ راوٹھ، یعنی مطلب رٲچھ کران۔ ویٖرِ پلانٹ بالینگ گٔژھِتھ چھُ ژٹنٲوِتھ محکمس کٲفی آمدنی حٲصِل سپدان۔ ویٖر چھِ لٔکرِ، وارٕ تھٲوزیو، ویٖر چھِ بنان لٔکٕر، مٮ۪وٕ پیٹہِ تہِ بنان چھِ، تہٕ کرکٹ بیٹ بناونہٕ علاوٕ زالنس تہِ چھُ یہِ لگان۔ یِتھ پٲٹھۍ چھُ وۄلرس عوٲمی تہٕ سرکٲری سطحس پٮ۪ٹھ سٮ۪ٹھاہ اہمیت۔ سمجھ چھُوا یِوان؟ شاباش۔ یِم سٲری چیٖز نظرِ تل تھٲوِتھ چھُ نیٚبرِم سٲلٲنۍ وۄلرُک سٲل کرنہٕ خٲطرٕ ییٚژھِ پژھِ یِوان۔ دھیان تھووا پوٗرٕ؟ لہذا کٔرِتھ لیسن گٔے اینڈ۔ انشاءاللہ صُبحس کرو أسۍ سوال۔ اللہ تعالیٰ تھٲینو وارٕ کار۔ اتھ تھٲیزیو تُہۍ پوٗرٕ خیال، گرِ گژھِ نظر صاف۔